لیکھان حیات القلوبس منٛز۔ خالقِ عالم، ییٚلہِ خالقِ اللهم صل على محمد وآل محمد۔ لیکھان حیات القلوبس منٛز خالقِ عالم، ییٚلہِ خالقِ کرِ تیار قلبِ آدم کرِ اللهم صل على محمد وآل محمد۔ آے لیکھان حیات القلوبس منٛز خالقِ عالم، ییٚلہِ خالقِ کرِ تیار قلبِ آدم کرِ اللهم صل على محمد وآل محمد۔ انہِ جبرائیل تتھ کیس ہر قسم میژ از۔ ہر قسم۔ شور زارو نرم دوٚش تہٕ شیٖریٖن بیٚیہِ اللهم صل على محمد وآل محمد۔ ییٚلہِ حضرت آدم غٲیب آو کرنہٕ، جبریٖل امیٖنن أنۍ میٚژ، یعنی پرٛٮ۪تھ قٕسمٕچ میٚژ أنِن۔ کُنہِ جایہِ چھِ سیاہ میٚژ آسان، کُنہِ جایہِ چھُ گُرُٹ آسان، کُنہِ جایہِ چھِ نیٖل آسان۔ تَکرِچ میٚژ تہِ أنِن، نرمٕچ میٚژ تہِ أنِن۔ دَپان، کیٛاہ کوٚر ملکو؟ آڈرٲوِتھ سۄ میٚژ جسمِ آدم، جسمِ کرن ملک تیار کردگارو بحکمِ صل على محمد وآل محمد۔ آڑرٲوِتھ سۄ میٚژ جسمِ آدم جسمِ۔ کرن ملک تیار بحکمِ سپُن صاحبِ دست و پا جوارح و اعضا، جوارح و گٔژھ نمودار و آدمس بند تہٕ پیوند گٔژھ صل على محمد وآل محمد۔ آدمس بند تہٕ پیوند گٔژھ نمودار۔ ادٕ پننہِ روحنہِ شی خدا شما بخشس خدا شما۔ ووٚتھ یکبارو آدم بتاجیل ووٚتھ۔ آدم بتاجیل ووٚتھ یکبار۔ حضرت آدمس ییٚلہِ تیار آو کرنہٕ، پتہٕ آو أمِس روح ترٛاونہٕ۔ سیٖنس اندر، سرس اندر، زانوَن اندر، أکِس أکِس بندس منٛز آو ترٛاونہٕ حضرت آدمس روح 100 100 ؤرِیَس۔ یعنی سیٖنس منٛز 100 ؤرِیَس، سرس منٛز 100 ؤرِیَس، زانوَن دۄن منٛز 100 100 ؤرِیَس۔ پرٛٮ۪تھ کُنہِ بندس منٛز آو ترٛاونہٕ روح حضرت آدمس 100 100 ؤرِیَس۔ ییٚلہِ سٲرسٕے جسمس نفوذ کوٚر روحن، ادٕ ووٚتھ آدم استاد۔ ییٚلہِ آدم ووٚتھ استاد، دپان مغرب تا مشرق وٕچھِن ملکو صف گٔنڈِتھ۔ اللهم صل على محمد وآل محمد۔ پاک پروردگار سٕنٛدِس مقدسس منٛز کوٚرُن عرض، خدایا، یہِ کیٛاہ چھُس بہٕ وٕچھان؟ نمو ملکو کیٛازِ گٔنڈۍ صف؟ ندایہِ قدرت آس، چٲنِس پُشتس منٛز ترٛوو مےٚ نوٗرِ محمد تہٕ و آلِ محمد۔ اللهم صل على محمد وآل محمد۔ یِم ملک ؤتھۍ تٔتھۍ نوٗرس احترام کرنہِ، تٔتھۍ نوٗرس سجدٕ دِنہِ۔ اَدٕ صلوات۔ اللهم صل على محمد وآل محمد۔ آدم چھُ پروردگار سٕنٛدِس مقدسس منٛز عرض کران، خدایا، مےٚ تھاو تہٕ تِژھ جایہِ، یُتھ مےٚ یہِ نوٗر آسہِ ہا دۄہس تہٕ راتس أچھنٕے تل آسان۔ یا تہٕ آو آدم پٲدٕ کرنہٕ، نتہٕ تہٕ آو آدم نِنہٕ، حضرت آدم آو نِنہٕ کتھ کوٚت؟ جنتس منٛز۔ اَتھ صلوات۔ اللهم صل على محمد وآل محمد۔ اوس پھیران بہشتس وُچھان از ہر طرف وُچھان۔ اوس پھیران بہشتس از ہر طرف وُچھان۔ آفریدگارو، رنگ رنگ ثنایہِ اللهم صل على محمد وآل محمد۔ تانۍ زبانہِ ندا قدرت گوس یوہے ندا۔ اللهم صل على محمد وآل محمد۔ وُچھ عرشس کُن سپنی عیان تابان، وُچھُن تہٕ نوٗرا اللهم صل على محمد وآل محمد۔ تمہِ کہِ پرتو کھٔر نظر رلٲیِتھ پانہٕ یہِ مہرٕ سۭتۍ گژھان عینِ اللهم صل على محمد وآل محمد۔ عرض کرِ بدرگاہ، یہِ کُہُنٛد نوٗر چھُ معبودا؟ عرض کرِ بدرگاہ، یہِ کُہُنٛد نوٗر چھُ اللهم صل على محمد وآل۔ عرض کرِ بدرگاہ معبودا، یہِ کُہُنٛد نوٗر چھُ تانۍ آدمس کُن خطاب حق سبحانہ کرِ نویہِ حق اللهم صل على محمد وآل محمد۔ اَتھ چھُ وُلٹَے پَہَن تہٕ مےٚ تہِ پیوٚو اَز یہِ واریاہ کٲلۍ یاد۔ تانۍ آدمس کُن خطاب، حق سبحانہ کرِ نویہِ۔ عرض کران حضرت آدم، خدایا، یہِ کُہُنٛد نوٗر چھُ؟ کیٛاہ چھُس یِوان نِدایہِ قۄدرت جنتہٕ منٛزٕ؟ یہِ چھُ نوٗرا بہتریٖن مخلوقات، پنجتنن ہٕنٛدۍ صفات، بیوٚن بیوٚن پنجتنن۔ یہِ چھُ نوٗرا بہتریٖن مخلوقات، بیوٚن بیوٚن پنجتنن۔ کرٮ۪س پانہٕ بیانو واہِب العطایات، کرٮ۪س پانہٕ بیانو۔ اللهم صل على محمد وآل محمد۔ بخشُم یِہنٛدِس رُتبس تعادل تکافو، کُنُے روح پانٛژن مرین۔ تقسیٖم کرٕ بہٕ پانو عدل در قسمت کٔرِتھ، تقسیٖم کر۔ اللهم صل على محمد وآل محمد۔ آدمس ونان، یہِ چھُ پنجتنہِ پاکن ہُنٛد نوٗر مےٚ پٲدٕ کوٚرمُت۔ اما کِتھ کٔنۍ چھُس خۄدا صٲب، کمن الفاظن منٛز چھُس بیان کران؟ مےٚ ناو چھُم محموٗد، کوٚڑُم محمد تَمے نِش۔ مےٚ ناو چھُم محموٗد، تَمے نِش کوٚڑُم محمد۔ کوٚڑُم علی عمرانو، علی عظیٖم نِش کوٚڑُم علی۔ اللهم صل على محمد وآل محمد۔ پانس چھُم ناو محموٗد، محموٗد منٛز کوٚڑُم محمد۔ علی عظیٖم نِش کوٚڑُم علی مرتضیٰ۔ بیٛاکھ ناو چھُم فاتر فاطمہ، تمے نِش کڑم فاطمہ۔ تمے نِش کڑم فاطمہ۔ بیٛاکھ ناو چھُم فاتر، تمے نِش کڑم فاطمہ۔ تسٕنٛدے نوٗر سۭتۍ پیدا زمیٖن و آسمانو کوٚرُم زمیٖن۔ اللهم صل على محمد وآل محمد۔ سوے میانٮ۪ن دُشمنن پگاہ کرٮ۪کھ جُدا رحمت نِش۔ کرٮ۪کھ جُدا۔ سوے میانٮ۪ن دُشمنن پگاہ رحمت نِش۔ میٖزانو، ییٚمہِ ساتہٕ برپا سپنہِ صراط۔ اللهم صل على محمد وآل محمد۔ شفیع محشر جناب حضرت زہرا۔ امہِ موٗجوٗب پیوٚو یاد۔ آز چھِ ایامِ جناب حضرت زہرا۔ نَمَن دۄہَن چھِ وَنان یومِ القدس۔ نوٚم چھِ غمٕکۍ دۄہ۔ کوٚتام؟ نَوِ ترٛیٚیِمِس تام۔ خۄدا صٲب وَنان، تۄہہِ میٛانہِ دُشمنن پگاہ رحمت نِش کَرِ جُدا۔ ییٚمہِ ساتہٕ برپا سپنہِ صراط میٖزان۔ اما یِتھ کٔنۍ چھُ حضرت آدمس وَنان، یا آدم حسنٲن، بیٛاکھ ناو چھُم محسن، تمے نِش کٔڑِم حسن۔ اللهم صل على محمد وآل محمد۔ بیٛاکھ ناو چھُم محسن، تمے نِش کٔڑِم حسن۔ جگر گوشہِ دٮ۪دِ فاطمہ زودانو رسول۔ اللهم صل على محمد وآل محمد۔ بیٛاکھ ناو چھُم محسن، کٔڑِم حسنٲن تمے نِش۔ کٔڑِم حسن۔ صل على محمد وآل محمد۔ بس تُہُنٛد زحمت تمام۔ دپان حضرت آدمس خدا صٲب، یِہِنٛدٮ۪ن سۭتۍ طاعت تہٕ بندگی میانٮ۪ن بندن سپٕنۍ قبوٗل درگاہ۔ بخش تِمنٕے گۄناہ، آسہِ یِمن بندن یِہُنٛد وِلایے، تِہنٛدٮ۪ن دُشمنن عذاب، در ہر حال کر روزِ جزایے۔ اللهم صل على محمد وآل محمد۔ دپان حضرت علیَس آو وننہٕ، ندایہِ قدرت، چانٮ۪ن دُشمنن ہٮ۪مہٕ بہٕ پانے انتقام، اما میانٮ۪ن دُشمنن چھُے ژےٚ ہیوٚن انتقام۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ یا آدم، اگر ژٕ کُنہِ غمس منٛز مبتلا گژھکھ دُنیاہس منٛز، ژےٚ تے زن پانس یی زانٛہہ پیش مُہِم۔ أنۍ زٮ۪کھ شفیع میانہِ درگاہہِ یِمے بُلند پایے۔ کڑتھ غم نِش فی الحال، در ہر حال تھٲوزِ یِہُنٛدُے رجایے۔ اللهم صل على محمد وآل محمد۔ اما کیٛاہ چھُس پروردگار ونان؟ یا آدم، مےٚ چھُ کھیومُت پننہِ جلالُک قسم۔ مےٚ چھُ کھیومُت پننہِ جلالُک قسم۔ انیم شفیع یُس سٲیلا یِم بُزرگ یار، یہِ شفیع اَمہِ میانہِ درگاہہِ منٛز اَمہِ شفیع۔ یِمن پانٛژن بُزرگوار کیٛاہ کر؟ مےٚ چھُ کھیومُت پننہِ جلالُک قسم۔ بُزرگوارو، انیم شفیع یُس سٲیلا یِم یُس سٲیلا یِم بُزرگوار۔ اَتھ چھُ پتہٕ یہِ حاجت روا۔ دِمس نہٕ دستہِ رد کرس۔ دِمس نہٕ دستہِ رد کرس۔ حاجت آمین۔ یِمو گۄناہو سۭتۍ مُبتلا بکرم سپدان خۄدایا، تِمن گۄناہن کر رُس۔ آمین۔ خۄدایا، شفیع چھِ یِمے پانٛژھ پنجتن، پروردگارا، شیٖنہٕ تاج بلا از ہر بلا تھاو محفوظ۔ آمین۔ از نارِ دُنیا، از نارِ آخرت تھٲوِن محفوظ۔ آمین۔ خۄدایا، اَسہِ کٔرۍ زِ فِشارِ قبر آسان۔ آمین۔ خۄدایا، سکرات الموت کٔرۍ زِ آسان۔ آمین۔ خۄدایا، ییٚمہِ دُنیا نِش دِ با توبہٕ تہٕ با ایمان۔ آمین۔ خۄداوندا، وقتِ احتضار کٔرۍ زِ آسان۔ آمین۔ خۄداوندا، سوالِ نکیر منکرین کٔرۍ زِ اَسہِ آسان۔ آمین۔ 14 معصومن ہُنٛد شفاعت کر نصیب۔ آمین۔ خۄدایا، تِہنٛز زیارت کر نصیب۔ آمین۔ خۄدایا، حج بیت اللہ کر نصیب۔ آمین۔ خۄدایا، شفیع تُہی چھِ یِمے پانٛژھ بُزرگ وار۔ خۄدایا، سون ظُلم تہٕ ظٲلِم کر دفع۔ یا اللہ۔ بیتن ہُنٛد ظُلم تہٕ ظٲلِم کر دفع۔ یا اللہ۔ اسلامُک ظُلم تہٕ ظٲلِم کر دفع۔ یا اللہ۔ ییٚتہِ ییٚتہِ 14 معصومن ہُنٛد عرس چھُ، معبودا، تتہِ تتہِ کر تِہُنٛد ظُلم تہٕ ظٲلِم دفع۔ یا اللہ۔ خۄدایا، ایرانس کر کامیٲبی عطا۔ آمین۔ ایرانس کر کامیٲبی عطا۔ آمین۔ قیامت فلسطینس کر کامیٲبی عطا۔ آمین۔ ایرانس کر کامیٲبی عطا۔ آمین۔ آغائے سیستانی صٲبس، آغائے خامنہ ای صٲبس کر صحت کاملہ عطا۔ آمین۔ تِمن کر طول عمر عطا۔ آمین۔ سایہِ ٲسِن اَسہِ بحال باقی۔ آمین۔ کر پننِس مقصدس منٛز کامیاب۔ آمین۔ دپان دِمس نہٕ دَسہِ تہِ رد کران۔ کرن نہٕ نا اُمید پانے۔ کرن نا اُمید، کرن نا اُمید پنُن دروازٕ۔ یا آدم، دِمس نہٕ دَسہِ تہِ رد کران۔ کرن نا مُشکِلن منٛز ہٮ۪نہٕ آمٕتۍ۔ أسۍ تہِ اَنو یِمے پانٛژھ پنجتن منٛز۔ یِم سانٮ۪ن مُشکِلاتن منٛز گژھِ آسان۔ آیا آدم دِمس نہٕ دَسہِ تہِ۔ تُہُنٛد زحمت تمام۔ ییٚلہِ حضرت آدمس ترکِ اولاد گوٚو، پتہٕ اوس راتس جنت آسان واتان۔ امہِ جنتہٕ منٛز آو نٮ۪بر کڑنہٕ۔ سٮ۪ٹھاہ وقت آو۔ دَپان یاد پیوس۔ آیا مےٚ کیٛاہ چھُ خۄدا صٲبَن ووٚنمُت؟ دَپان یِمَے پانٛژھ پنٛجتن پروردگار سٕنٛدِ بارگاہہِ منٛز نجات لوٚبُن، تَتھ مُشکِلَس گوس آسان۔ اما دوستدارو، مۄختصر، مۄختصر۔ بس یِمَے گَتھ زٕ ترٛےٚ وَنہٕ، گَتھ زٕ ژور وَنہٕ۔ اما یِمنٕے پانٛژَن پنٛجتنَن سۭتۍ، یِمنٕے پانٛژَن پنٛجتنَن تہِ چھِ بیٛاکھ مرگَن ییٚمۍ بے وفا دُنیا۔ دیٖتو اِنصاف بخشی مان حق تعالیٰ یُتھ مرتبہٕ۔ تِمنٕے سۭتۍ کیُتھ رفتار دورانو کرِ یہِ۔ یِمو پانٛژو پنٛجتنو منٛز اگر أکِس تکلیٖف اوس آسان، سُہ اوس سارنٕے تکلیٖف آسان۔ اگر أکِس آزار اوس واتان، سُہ اوس سارنٕے آزار واتان۔ اما کِتھ کٔنۍ أمۍ ذٲکرن بیان کوٚرمُت، أکِس جنگہِ اُحد دِتُکھ سام بیٚیِس۔ شہیٖد۔ أکِس جنگہِ اُحد۔ اما پتہٕ کیٛاہ کوٚرُکھ؟ مےٚ گوٚژھ ہاکھ، بہٕ وَنہٕ ہاکھ۔ اما پتہٕ کیٛاہ کوٚرُکھ؟ ترٛیٚیِم بُنیاد کِتھ کٔنۍ تُجُکھ اَتھ خانہ اِمامتس تہٕ اَتھ خانہ نبوتس؟ آ محبو بلا۔ ایام چھُنا جناب حضرت زہرا۔ ایام چھُنا جناب حضرت زہرا۔ کرو یلہٕ۔ دیٖن بادشاہ باز۔ اے شفیع محشر جناب حضرت زہرا۔ اے راتس دۄہس اوس یلہٕ کران حضرت زہرا۔ اے بدلس آو مناف کران حضرت زہرا۔ اما دوستدارو، اے دوستدارو، گۄڈٕ ظُلم کو آو کرنہٕ؟ اے حضرت زہرا کُس ظُلم آو گۄڈٕ کرنہٕ؟ آے بلا۔ بس یِمے کَتھ اما گۄڈٕ ظُلم سیدنا فاطمہ جناب حضرت زہرا رداء رٹان علی مرتضیٰ۔ اما علی مرتضیٰ سٕنٛدِ رداء نِش کٔرٕکھ جدا حضرت زہرا۔ التماس کران حضرت۔ اے ظٲلمو، اے یہِ بوٗز مےٚ باب۔ اے وُنہِ ہا چھِ بابس میٲنِس قبرِ نازنیٖنس۔ دپان، تتھ برعکس کیٛاہ کوٚرُکھ ظُلم کیو استادو؟ دپان، دروازس آو نار گنڈنہٕ۔ کتھ دروازس؟ یتھ دروازس جبریٖل امیٖن اوس سلام۔ یتھ دروازس ملک ٲسۍ تربٲنی دِوان۔ اما دوستدارو، کیٛاہ کریو حضرت زہران؟ بس چھےٚ اکھ کتھ ونٕنۍ۔ کیٛاہ کریو حضرت زہران؟ درٛایہِ تٔتھۍ برس پٮ۪ٹھ ظٲلمن۔ ہے جوانو، ہے تکلیف ما گژھِ۔ ہے، أسۍ حض دِمو تسلی حضرت زہرا سٕنٛز، اتھ بابس منٛز تکلیف ما گژھِ۔ بہٕ گوٚو جدیٖد۔